ناظریٖن، بہٕ چھُس وٕنکیٚس موٗجوٗد باغہِ شکوٗر شاہ۔ راتھ اوسُس بہٕ اَپٲرمہِ سایڈٕ، زِنۍ پوٗر سایڈَس اوسُس بہٕ راتھ۔ ییٚتہِ اَتھ کھَن ژھیوٚنمُت آمُت، یہِ ژھیٚنِتھ چھُ آمُت۔ گۄڈٕ بوٗزیو برابر، راتھ کوٚر اَسہِ اَکھ اَپڈیٹ ہُمہِ سایڈٕ۔ پَکھ حظ کیٚنٛہہ تھوڑا شیئر کٔرۍزیو ویٖڈیو، لُکَن تام گٔژھ یہِ آواز واتٕنۍ۔ یہِ چھُ باغہِ شکوٗر شاہ، مےٚ سۭتۍ چھِ ییٚتِکۍ روزَن وٲلۍ، مگر ییٚتِکۍ روزَن وٲلۍ چھِ دَپان، ترٛیشہِ دام نسا دیُت نہٕ کٲنٛسہِ، بَتہٕ پھوٚل کھٮ۪مہٕ ہاو، بَتہٕ پھوٚل دیُت نہٕ کٲنٛسہِ۔ مکانَس منٛز اَژھ ہا، مکان چھُ اَلہٕ ہُنٛد، گَرَن منٛز چھُ آب، ماجہِ بیٚنہِ چھِ پریشان، پیشنٹ چھِ پریشان۔ یَتھ باغہِ شکوٗر شاہ، ہر کٲنٛسہِ ووٚن راتھ پننہِ پننہِ آیہِ، زِنۍ پوٗرَس منٛز۔ یہِ چھُ زِنۍ پوٗر علاقہٕ، کیمرا تھوڑا کر فوکس۔ یہِ چھُ زِنۍ پوٗر علاقہٕ، ییٚتٮ۪تھ فی الحال وَنہٕ بہٕ، لُکھ چھِ وَنان، بنٛڈ ہسا آو ژھیٚنِتھ زِنۍ پوٗر۔ أڑۍ چھِ وَنان، یہِ ہسا آو ژھیٚنِتھ باغہِ شکوٗر شاہ۔ پریزنٹس پٮ۪ٹھ چھُس بہٕ باغہِ شکوٗر شاہ، ییٚتھۍ محلس منٛز لُکھ چھِ مےٚ سۭتۍ۔ فی الحال یہِ چھُ جہلِم، یہِ چھُ جہلِم ییٚمہِ سایڈٕ، یہِ چھُ سُہ بنٛڈ ییٚتٮ۪تھ ژھیٚنِتھ اوس آمُت۔ کیمرا تھوڑا وٕچھ۔ یہِ چھُ سُہ بنٛڈ ییٚمۍ ہر کُنہِ علاقس تبٲہی کٔر۔ یہِ چھُ سُہ بنٛڈ ییٚمۍ ہر کُنہِ ایریاہس منٛز یُس زِراعت اوس، فی الحال یہِ یپٲرۍ یپٲرۍ ایریاہس یِوان اوس، چاہے ہاڈن سٹی اوس، چاہے دانہِ زٔمیٖن اوس، چاہے کٲنٛسہِ شو روٗم اوس، چاہے کانٛہہ گرٕ وول اوس، تباہ گٔے بِچار سٲری۔ ودان چھِ دپان، خدایہِ اَسہِ کر تہٕ معاف سٲری۔ لُکھ چھِ بِچار پریشان۔ یِم چھِ لُکھ، کیمرا ہاوس، یِم چھِ لُکھ باغہِ شکوٗر شاہٕکۍ روزن وٲلۍ، یِم دپان ترٛیشہِ دام نہٕ چھُنہٕ۔ اگر انسان، بہٕ وَنہٕ بیٚیہِ تہِ اَکہِ لَٹہِ، انسان چھُ اکھ أکِس مدد کرنہٕ خٲطرٕ، انسان چھُ عبادت کرنہٕ خٲطرٕ۔ البتہ یِم أسۍ تہِ چھِ انسانٕے، بہٕ وَنہٕ نہٕ أسۍ چھِ انسانٕے، البتہ وۄنۍ چھُ اَسہِ اکھ أکِس مدد کرُن۔ فرموو رسول اکرم صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ کانٛہہ مُصیبتس منٛز آسہِ آسان، تٔمِس ٲسۍزیو تِمن مُشکلاتن منٛز ساتھ دِوان۔ یِم چھِ بِچارٕ پریشان۔ بہٕ تھاوٕ اُمید تۄہہِ پٮ۪ٹھ تہِ، یہِ ویٖڈیو کرن سٲری شیئر، ڈپارٹمنٹس تہِ واتہِ۔ بیٚیہِ اگر کٲنٛسہِ ریلیف آسہِ یور اَنُن، یہِ وَنو بہٕ وٕنکیٚس پریزنٹس پٮ۪ٹھ سچویشن کتٮ۪تھ چھِ۔ فی الحال بہٕ چھُس باغہِ شکوٗر شاہ۔ جناب، السلام علیکم۔ وعلیکم السلام۔ تُہُنٛد اسمِ شریف کیٛاہ حظ چھُ؟ ریاض احمد ڈار۔ وَن حظ ریاض صٲب، کیٛاہ دٔلیٖل چھِ تہٕ یہِ بنٛڈ کِتھ کٲٹھۍ کیٛاہ چھُ ژھیٚنِتھ آمُت؟ دٔلیٖل چھِ یِتھ کٔنۍ، یہِ بنٛڈ ژھیوٚن کِتھ کٔنۍ، کیٛاہ ژھیوٚن، یہِ چھَنہٕ کٲنٛسہِ پَیی۔ اچھا، یہِ چھُ وَنان لُکھ، یہِ ژھیوٚن پانَے۔ پانَے۔ صحیح۔ پانَے ژھیوٚن یا کیٛاہ گوٚو؟ اچھا۔ What ever کیٛاہ گوٚو، اَسہِ چھَنہٕ پَے۔ صحیح، ٹھیٖک۔ نمبر 2، یُس تہِ ریلیف ووت، سُہ ووت زِنۍ پوٗر، شالینا، ٹینگن، مگر باغہِ شکوٗر شاہس ووت نہٕ کِہیٖنۍ۔ ییٚلہِ کہِ زَن سفر چھِ کران باغہِ شکوٗر شاہ وٕنکیٚس۔ صحیح۔ نو ڈاوُٹ کہِ زِنۍ پوٗر تہِ چھُ اَسہِ ہمساے۔ مگر تُہۍ وٕچھِو، اَسہِ چھُنہٕ، تِمن چھِ کنیکٹ، تِمن چھِ سارنٕے کنیکٹ وَتہٕ ہر کُنہِ، چاہے شالِن ٲسِن، چاہے ٹینگن ٲسِن، اَسہِ چھُنہٕ کُنہِ سۭتۍ کنیکٹ، یہِ چھُ منٛزباگ۔ صحیح۔ منٛزباگ۔ اَسہِ چھُ صرف ریلیف وٲتِن، کینٛہہ تہِ وٲتِن، اَسہِ چھُنہٕ واتان۔ تَلہٕ حظ، أسۍ پَکو، پٔکِو حظ۔ پَکو، پٔکِو سایڈ۔ وَلہٕ حظ، ؤلِو حظ۔ پٔکِو حظ، ؤلِو حظ۔ ؤلِو حظ۔ فی الحال ترٛیش تہِ، فی الحال ریلیف، اَسہِ چھا ریلیفٕچ تہِ کَتھ کَرٕنۍ وٕنکیٚس؟ ٹھیٖک۔ وَلہٕ ہُمہِ سایڈ۔ وَن حظ، وَن حظ، وَن حظ، پَکھ حظ، پَکھ حظ۔ ییٚلہِ تہِ ریلیف اَسہِ وٕچھُے نہٕ راتھ پٮ۪ٹھ کانٛہہ، نہ سا وٕچھ اَسہِ یور ٹوٹل وٕچھ نہٕ اَسہِ کٕہٕنۍ، ڈی سی نہٕ، ایم ایل اے نہٕ، ٹوٹل حظ ٹوٹل آو نہٕ یور کٕہٕنۍ۔ کانٛہہ بٮ۪مار، أسۍ کوٚت نِمو سُہ؟ أسۍ کوٚت نِمو سُہ؟ تَتھ کُس چھُ ذِمہٕ دار؟ اَسہِ چھُ ذِمہٕ دار، اگر ایم ایل اے اَسہِ ووٹ ترٛایہِ، اَسہِ کَمہِ خٲطرٕ ترٛایہِ تٔمِس ووٹ؟ ایم ایل اے آو، کانٛہہ تہِ، ایم ایل اے بوز حظ سا، ایم ایل اے ووت، سُہ ووت شالِن باے پاسَس پٮ۪ٹھ، اَکھ مِنٹ، لَجَن باے پاسَس، یور آو نہٕ سُہ، زَن نہٕ أسۍ میپَس منٛز تہِ چھِ کِہیٖنۍ۔ سُلنہِ 200 گرٕ چھِ ییٚتہِ۔ أسۍ چھِ اگر باغہِ شکوٗر شاہ، آ، باغہِ شکوٗر شاہ چھِ 50 ٹُو 100 گرس منٛز۔ وٕنکیٚس۔ اہن حظ، آ۔ آبس منٛز کۭتیاہ مکان چھِ؟ یہِ سٲری، سٲری، سٲری۔ أسۍ ہاوو تۄہہِ مکان، اکھ پور حظ چھُ کمپلیٖٹ چھُ اکھ پور۔ شیئر کٔرزیو ویٖڈیو تاکہِ یہِ واتہِ ڈپارٹمنٹس تام۔ البتہ اگر کٲنٛسہِ ریلیف آسہِ اَنُن وٕنکیٚس پریزنٹس منٛز، باغہِ شکوٗر شاہ تہِ أنِو ریلیف، زِنۍ پوٗر تہِ نِیِو ریلیف، ہر کُنہِ یپٲرۍ یپٲرۍ نۄقصان چھُ، ہر کُنہِ جایہِ واتنٲیِو ریلیف۔ یور تہِ أنِو، یور تہِ أنِو۔ صُبحٕے پٮ۪ٹھ حظ کٔر مےٚ ڈی سی آفِس کوٚر مےٚ فون، تہٕ اَسہِ نہ حظ ووت نہٕ کٕہٕنۍ، کٕہٕنۍ تہِ یہِ ووت نہٕ۔ علی محمد ڈار، مےٚ کوٚر ڈی سی بڈگوم فون، دوٚپُن، أسۍ حظ کرو ایگزانس فون، أسۍ سوزو تۄہہِ ڈرٛنکِنٛگ واٹر۔ ٹوٹل نہ حظ کٕہٕنۍ، کٕہٕنۍ حظ کٕہٕنۍ۔ ایم ایل اے چھُنہ، سُہ چھُ گرِ شۄنٛگِتھ۔ ڈپارٹمنٹ گوٚژھ نہٕ اتھ پٮ۪ٹھ ناراض گژھُن کینٛہہ۔ ڈپارٹمنٹ دپ، یِم چھِ اسہِ خلاف، مگر ییٚلہِ نہٕ یِمن ووت کینٛہہ، ییٚلہِ یِمن ترٛیش دام چیوٚو، یہِ چھُ پوٚز ونان بِچارٕ۔ ییٚلہِ نہٕ اَسہِ ووت نہٕ کینٛہہ، اَتھ کیٛاہ ڈپارٹمنٹ گژھِ ناراض؟ اہن حظ، کَنہٕ تُہۍ ؤنِو، ایم ایل اے کَتہِ چھُ وٕنکیٚس؟ ہاو حظ مکان۔ اَسہِ ؤنۍتو، ایم ایل اے کَتہِ چھُ؟ ہاو، ہاو مکان، ہاو مکان، ہاو وٕچھِو حظ مکان۔ دِیِو حظ نظر۔ ہاو مکان، ہاو ژٕ مکان۔ تُہۍ وٕچھِو، یَپٲرۍ کیٛاہ چھُ اَسہِ گوٚمُت۔ وٕچھ حظ دیوار۔ دیوار سٲری مۄکلیمٕتۍ۔ مکانن گٔے کرٛیک۔ فون، موبایل فون۔ وٕچھ حظ، یِم گٔے مکان۔ ژٕ وٕچھو، اَسہِ چھُ ہُہ بنٛڈ لِنکڈ۔ ہور چھُ اَسہِ واتُن۔ أسۍ کَپٲرۍ واتو؟ أسۍ کَپٲرۍ حظ واتو؟ میون موبایل۔ حاکم صٲب، أسۍ کَپٲرۍ واتو؟ صحیح۔ أسۍ کَپٲرۍ واتو اور؟ تَلہٕ حظ تُہۍ ؤنِو۔ بوٹ نہ حظ چھُنہٕ اَسہِ کینٛہہ، چھُنہٕ اَسہِ۔ أسۍ زَن تَرو اَپور، أسۍ زَن اَنناوو پنٛنٮ۪نٕے پونٛسَن ترٛیش۔ مگر اَنو کَتھ منٛز؟ گژھو کوٚت أسۍ؟ تُہۍ ؤنِو کم سے کم۔ ؤلِو حظ، ؤلِو حظ، ؤلِو حظ۔ وٕچھو لایِو۔ ؤلِو حظ۔ گرٛاوُنٛڈ۔ اوہ، اوہ، پَکھ جِگرا، پَکھ جِگرا، پَکھ جِگرا۔ پَکھ سا، پَکھ سا۔ تَلہٕ حظ، تُہۍ روٗزِو سایڈَس۔ ہے، رُکاو گٲڑۍ، ژٕ چھُکھ گۄڈٕ جاے، تھاو گٲڑۍ سایڈَس، وَلہٕ کیمرا مین سایڈ۔ رُکاو، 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 ہے، رُکاو أتی، رُکاو أتی۔ وَلہٕ أسۍ ترٛاوو ییٚمہِ سایڈٕ۔ وٕچھِو حظ، جہلِم چھُ یہِ کیٛاہ، لُکھ چھِ بِچارٕ پریشان۔ اگر کٲنٛسہِ ریلیٖف آسہِ اَنُن، وٕچھ حظ، یہِ چھِ بستی چھِ یہِ کیٛاہ، وٕچھ حظ۔ باقٕے شُکُر شاہ چھِ اَسہِ، شیئر کٔرِو ویٖڈیو، تاکہِ یہِ واتہِ أکِس بیٚیِس تام۔ کاروٲیی گژھِ وٕنکیٚس فوری طور۔ اَسہِ حظ پیوٚو یورَے فون، یورَے ٲسۍ أسۍ فون کران ڈِپارٹمنٹَس۔ أسۍ ٲسۍ یورَے فون ڈِپارٹمنٹَس کران۔ ڈی سی آفِسَس کٔرۍ مےٚ زٕ فون، دوٚپُکھ، "أکیٛاہ وُنہِ واتہِ ڈرٛنکِنٛگ۔" کہِ تَنہٕ پٮ۪ٹھ حظ گٔے 8 گٲنٛٹہٕ۔ کٕہٕنۍ حظ ووت نہٕ۔ کٲنٛسہِ نہٕ حظ کٲنٛسہِ کینٛہہ بَتہٕ کھٮ۪مہو ییٚتہِ۔ ییٚلہِ نہٕ أسۍ آب ووت ییٚتہِ، رَنو کَمہِ سۭتۍ؟ ہوٚکُے رَنو، ییٚلہِ نہٕ أسۍ کِہیٖنۍ چھُنہٕ، أسۍ چھِ گَرٕ آبَس تَل، أسۍ کَمہِ سۭتۍ رَنو ییٚتہِ؟ أسۍ چھِ بنٛڈَس پٮ۪ٹھ، نہ چھِ ڈِپارٹمنٹ واتان، نہ ووت نہٕ سورُے پٮ۪ٹھ کِہیٖنۍ۔ یُس تۄہہِ روڈ وٕنکیٚس یَلہٕ چھُ، سُہ کر گوٚو؟ سُہ گوٚو وُنی، تَتھ گٔے ہارڈلی 10 مِنٹ، ییٚلہِ مےٚ تۄہہِ یہِ چھِ ووٹ دِنہٕ خٲطرٕ آرمی اَسہِ سوزان، آرمی چھِ سوزان اَسہِ۔ یہِ حظ چھِ ووٹ چھِ، تَمہِ ساتہٕ گوٚو باغِ شُکُر شاہ۔ بوٗز حظ؟ کَمہِ وِزِ حظ چھِ ییٚمہِ ساتہٕ ووٹ چھِ، ییٚمہِ وِزِ ایم ایل اے یَس ٲسۍ نہٕ اَسہِ ووٹ ضوٚرَتھ، تَمہِ وِزِ حظ اوس سُہ ٹوٗپۍ ہٮ۪تھ۔ سی ایم چھُنہ سی ایم سون۔ وٕچھ حظ۔ خاص طور دَپان آب چھُ، خاص طور دَپان آب چھُ، اَسہِ دِیِو حظ نظر۔ وٕچھ حظ، ہے، وٕچھ حظ۔ وَلہٕ حظ، مےٚ وَن یہِ کٔمِس خۄدایَس وَنہِ۔ وٕچھ حظ۔ یہِ چھا أمۍ سُنٛدُے مکان؟ وَلہٕ حظ، مےٚ وَن ژٕ، یہِ چھُ آ، وَن، وَن، رَٹ مایِک، رَٹ۔ آرام سان، وَن۔ وٕچھ حظ جِناب، اَسہِ وَن تہٕ حظ، أسۍ کوٚت گژھو؟ اَسہِ ؤنۍ تو جِناب، أسۍ کوٚت گژھو؟ وٕچھ حظ، آب کوٚت تَرو أسۍ؟ اگر أسۍ بَناوو کیٛاہ، کَمہِ سۭتۍ بَناوو؟ اگر أسۍ ایم ایل اے تَمہِ وِزِ بَنو۔ آ، یہِ چھا چون مکان جِگرا؟ أسۍ چھِ جِناب وَنان، آب چھُنہٕ اَسہِ کینٛہہ، چھُنہٕ اَسہِ، کَمہِ سۭتۍ بَناوو؟ وٕچھ حظ، اگر أسۍ اَندَر اَژو، کوٚت اَژو أسۍ؟ اَسہِ چھُنہٕ کٕہٕنۍ تہِ روڈ کَنیکٹ، ییٚمہِ سۭتۍ أسۍ اَپور کُن گژھو۔ وَلہٕ حظ، وَلہٕ حظ۔ اَسہِ حظ چھُ کَرُن، مےٚ حظ چھُ کَرورَس وٕنکیٚس ییٚکیٛاہ آبَس منٛز گوٚمُت سورُے ویٖران۔ ہاں۔ سورُے، مےٚ گوٚو 1 کَرورَس چھُ مےٚ نۄقصان وٕنکیٚس مال۔ ترٛیش دام چوتھا چپا۔ ہے، ترٛیش نہٕ حظ، ترٛیشہِ دام نہٕ حظ، جوٗس قطرٕ نہٕ حظ چھُنہٕ اَسہِ آسان۔ یِم چھِ حظ سٲنۍ حالت۔ وٕچھِو حظ کَتٮ۪تھ چھُ، وٕچھِو حظ تُہۍ حظ کَتٮ۪تھ چھُ۔ ووٹہٕ سِلپَن، ہر کٲنٛسہِ مٮ۪مبر سُنٛد فوٹو آسہِ لٲگِتھ ووٹہٕ سِلپَن۔ یور نہ حظ اوٚنُکھ نہٕ کِہیٖنۍ نہٕ۔ اَسہِ چھِ لۄکٕٹۍ شُرۍ، أسۍ کیٛاہ کَرو وۄنۍ؟ تُہۍ ؤنِو۔ آو حظ۔ ہے، وَلہٕ یورٕ۔ تُہۍ چھِوا ییٚتی رَنان وٕنکیٚس؟ اوہ، ییٚتٮ۪تھ کیٛاہ رَنان یِم؟ یِم کیٛاہ رَنان؟ گَرٕ وٲلۍ کیٛاہ رَنان ییٚتٮ۪تھ؟ ہاو حظ، ہے، ہاو حظ وۄنۍ یورٕ حظ۔ آب نہ حظ چھُنہٕ اَسہِ۔ ہاو حظ وٕنکیٚس علاقَس منٛز۔ أنِو سا ریلیٖف یور، وٲتِو سا پھٹوفٹ یور۔ أنِو سا یور ریلیٖف۔ یور۔ وٕچھ حظ، کۭتیٛاہ مکان چھِ اَسہِ یور۔ أنِو سا یور ریلیٖف۔ چھِ 50، 60 گَرٕ حظ چھِ أسۍ ییٚتہِ بَسان۔ صحیح، صحیح۔ اَسہِ حظ چھُنہٕ ٹوٹل، أسۍ چھِنہٕ وَنان اَسہِ أنِن یِم کینٛہہ، مگر کم سے کم آب، ترٛیشہِ خٲطرٕ۔ صحیح۔ وَلہٕ حظ، ہے، وَلہٕ حظ، ہے، وَلہٕ حظ، وَلہٕ حظ، وَلہٕ حظ، وَلہٕ حظ۔ ییٚتہِ کانٛہہ نوٚنُے، وٕنکیٚن تُہۍ وٕچھِو سون مکان ہُتٮ۪ن، تُہۍ وٕچھِو سون مکان۔ کینٛہہ نہ حظ چھُنہٕ۔ وٕچھ حظ موجی، وٕچھ حظ دیدی، أکۍ سُنٛد مکان یی نہٕ وٕچھنہٕ، یہِ چھِ پَیی سٲرسٕے چھُ۔ مےٚ چھِ لۄکٕٹۍ شُرۍ وٕنکیٚن، أسۍ دَپان یہِ چھُ سورُے وٕنکیٚن۔ کانٛہہ ریلیٖف واتہِ یوٗرۍ، ریلیٖف واتہِ یوٗرۍ۔ پَرواے چھُنہٕ کانٛہہ، ریلیٖف واتہِ یوٗرۍ۔ اگر کانٛہہ واٹر یور اَنہِ، وٕچھ حظ، ہاو حظ ہے، وٕچھ حظ، تَلہٕ حظ یوٗرۍ، وَس ہے، وَس ہے، وَس، وَس۔ وٕچھ حظ، چھا مین روڈ چھا یِہوٚے؟ وٕچھ حظ ہے، وٕچھ حظ، وَس حظ، وَس حظ۔ وٕچھ حظ، پَکھ سا ہے، ہاو سا ہے، ہاو سا یہِ، ہاو سا یہِ، ہاو سا یہِ، وٕچھ حظ گَرٕ وٲلۍ، وٕچھ حظ گَرٕ وٲلۍ کوٚت گژھن، وٕچھ حظ۔ لیول وٕچھ، لیول کیٛاہ چھُ، آبٕچ لیول وٕچھ کیٛاہ چھُ، وٕچھ حظ۔ وٕچھ حظ، ہاو حظ ییٚمہِ سایڈٕ، وٕچھ حظ۔ یہِ حظ حالات کیٛاہ چھِ یورٕ۔ آ۔ تۄہہِ کھیوٚوا کینٛہہ؟ کِہیٖنۍ حظ۔ کینٛہہ کھیوٚوا، کینٛہہ کھیوٚوا؟ کِہیٖنۍ حظ۔ ترٛیش دام، دِ حظ نظر۔ دِ حظ نظر، وٕچھ حظ۔ وٕچھ حظ۔ فُل حظ، فُل اکھ پور مکان اوس۔ کِہیٖنۍ حظ، اَسہِ حظ ووت نہٕ ٹوٹل ترٛیش دام ووت۔ کیٛاہ مولوی صٲب، چوٚوا کینٛہہ؟ کینٛہہ کھیوٚوا؟ ہاں؟ تمام فاقہٕ حظ۔ فاقے چھُو؟ ترٛیش دام ووت، ترٛیش دام ووت، ریسٹورنٹ وول ووت۔ تہٕ تِمو بَتہٕ چھُوا کھیوٚمُت؟ کِہیٖنۍ، کِہیٖنۍ۔ اوہ۔ نہ، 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 نیٖرِو، نیٖرِو۔ ناو نہ حظ دِژٕکھ نہٕ، ناو خۄدا رسوٗلَس۔ چاروٲے موٗجوٗب وٕنہِ تام فاقے۔ مقبر، یہِ چھِ تَل۔ مقبر چھِ تَل۔ یہِ چھُ اللہ تعالیٰ سُنٛد قہر، یہِ چھُ اللہ تعالیٰ سُنٛد، بے شک، بے شک۔ عذاب۔ تۄہہِ ہاوو بہٕ۔ تَرو أسۍ کَتھ، اگر حظ بٮ۪مار آسہِ، اگر بٮ۪مار آسہِ، نِمون کَپٲرۍ؟ تَلہٕ حظ ژٕ وَن، اگر بٮ۪مار آسہِ، سُہ کوٚت نِمون أسۍ؟ صحیح۔ سُہ کوٚت نِمون أسۍ؟ تَلہٕ حظ کَم، اَسہِ چھُنہٕ کانٛہہ روڈٕے یُس أسۍ کَنیکٹ۔ موجی، بَتہٕ پھوٚلہ کھیوٚو تۄہہِ کینٛہہ؟ ترٛیش دام چوتھا؟ اوہ، اوہ۔ سٲرسٕے محلس ہٮ۪کو نہٕ أسۍ پھِرِتھ کینٛہہ۔ کیٛاہ سا جناب؟ راتھ چھِ آمٕتۍ یور أسۍ، اوترٕ پھسے ییٚتٮ۪ن أسۍ۔ راتھ آو پَتہٕ بوٹہٕ وول، دوٚپُن، بہٕ ترٛاوَتھ واپَس۔ مےٚ اوس دوا نیُن ماجہِ خٲطرٕ، واللہ اگر دوا پَتہٕ بہٕ کُنہِ سۭتۍ۔ وَتھ چھَنہٕ اَسہِ کِہیٖنۍ یَپٲرۍ۔ قرآنَس منٛز چھُنہٕ ٹوٹلی کِہیٖنۍ، قرآنَس منٛز حظ۔ نہ چاے نہٕ کِہیٖنۍ، بِلکُل کِہیٖنۍ قرآنَس منٛز حظ۔ ژٕ کوٚت گژھکھ؟ یورٕ چھَنہٕ وۄنۍ وَتھٕے، کنیکٹ چھُنہٕ اَسہِ کُنے سۭتۍ گژھان۔ وٕچھ حظ۔ وَن حظ، وَن حظ، وَن حظ۔ تہٕ وعلیکُم السلام جناب، کیٛاہ چھِو وَنان تُہۍ؟ سٲنِس گورمنٹَس پٮ۪ٹھ کہِ مطلب یہِ سُچویشن گٔے اَسہِ کہِ پَتہٕ چھُنہٕ اَسہِ میلان ییٚتنَس کانٛہہ فیسلٹی، کانٛہہ چیٖز، سُہ ترٛیشہِ دام ووت نہٕ یور کٕہٕنۍ، یعنی یِمو ژوٚٹ یہِ پانَے یہِ بنٛڈٕ تہِ، یِموٕے ژوٚٹ یہِ، ڈپارٹمنٹنٕے ژوٚٹ یہِ، یا ژوٚٹ یہِ فلڈ ڈپارٹمنٹن، نتہٕ ژوٚٹ یہِ ایڈمنسٹریشنن، نتہٕ چھُنہٕ ییٚتہِ کٕہٕنۍ سۄ آپشنا یہِ ژھیٚنہِ۔ یتھ چھِ اَسہِ کمپیکشن تیٖژ کٔرمٕژ، ہمیشہِ چھِ یتھ کمپیکشن اَسہِ صحیح کٔرمٕژ۔ وٕنیُک تام بہٕ چھُس 45 وُہُر، 45 ؤرین منٛز ژھیوٚن نہٕ ییٚتنَس ذرا بر تہِ۔ مگر أسۍ روٗدۍ غفلتن، یِم گٔے، یِم ٲسۍ ژٹان کٔنٛڈۍ زل، أسۍ روٗدۍ غفلتن کہِ عمر ترٛیش داما، بتہٕ پھوٚلا ووت؟ نہ حظ ووت یور کانٛہہ ترٛیش دام، بتہٕ پھوٚلُک اوس سہلٕے۔ ترٛیشہِ دام، نہ کانٛہہ میڈِسن، نہ کانٛہہ میڈِکل ایڈ، نہ کانٛہہ چیٖز، نہ کانٛہہ۔ اَسہِ چھِ ساروی کھۄتہٕ زیادٕ ضروٗرت، اکھ گٔے وتھ، وتھ کٔرِن اَسہِ ییٚمہِ پتہٕ سٹرانگ۔ اکھ گٔے سۄ چیٖز، بیٚیہِ اگر وٕنکیٚنَس حُکامن تام یہِ کتھ واتہِ کہِ تِم واتناون ییٚتہِ کٮ۪ن سارنٕے یِمن روزگارن ترٛیش، کیٛازِ یہِ چھَنہٕ کھٮ۪نس لایق ترٛیش کِہیٖنۍ۔ باقٕے وسلام۔ چلو، شُکریہ۔ یہِ چھُ وٕچھِو تُہۍ، یہِ چھُ لُکن منٛز اکھ جذبات۔ یہِ چھُ لُکن ہٕنٛز اکھ جذبات۔ یِم چھِ وَنان وۄنۍ بنڈس گوٚو ہُتھ کٲٹھۍ، بنڈس گوٚو یِتھ کٲٹھۍ۔ باقٕے فی الحال اگر أسۍ کتھ کرو، ساروی ووٚن دوٚپُکھ بنڈ ہسا ژھیوٚن پانے۔ باغہِ شُکُر شاہ چھِ أسۍ ییٚتہِ۔ آ، زِنۍ پوٗر چھُ اَسہِ بیٛاکھ ہمساے محلہٕ، سُہ چھُ پامپرس سۭتۍ کنیکٹ گژھان جلدی۔ اَسہِ چھُ بڑٕ افسوٗس، بڑٕ افسوٗس چھُ اَسہِ پننِس MLA صٲبس سۭتۍ، سُہ نہ حظ آو نہٕ یور کِہیٖنۍ۔ بڑٕ افسوٗس چھُ اَسہِ۔ وٕچھ حظ، وٕچھ حظ، دِ حظ نظر۔ کوٚت حظ گژھو؟ کوٚت حظ گژھو؟ تَلہٕ حظ وٕچھ حظ، ماجہِ بیٚنہِ چھِ، کوٚت نِموکھ أسۍ یِم؟ خۄداے سٕے پَس ؤنۍ تو، أسۍ کوٚت نِموکھ یِم؟ اورٕ کَپٲرۍ چھِ یہِ نیران؟ یہِ چھِ سٲرسٕے أنٛدۍ، یہِ چھِ منٛزَس۔ یہِ چھا وٕچھ حظ، اَندَر حظ آب، اَندَر۔ یہِ ہسا واٹر لیول۔ وٕچھ حظ آب۔ ییٚتہِ کیٛاہ چھُ آب یِوان؟ واٹر لیول ہسا یِہوٚے یورٕ۔ یِمو بِچاریو ترٛوو گرے ییٚتہِ۔ اوہ، اوہ، اوہ۔ یِمو ترٛوو گرے ییٚتہِ ژٔلۍ۔ یِم چھِ پانہٕ ژٔلمٕتۍ۔ عاقب صٲب، ژٕ چھُکھ پانہٕ وٕنکیٚس آبہٕ مٔنٛزۍ پکان۔ اگر أسۍ ترو نہ حظ، ژےٚ چھُے سٲرسٕے گول گول کرُن۔ ژٕ نہ حظ گژھکھ نہٕ کنیکٹ کُنے سۭتۍ۔ کُنے سۭتۍ حظ، کُنے سۭتۍ گژھکھ نہٕ ژٕ کنیکٹ۔ أسۍ چھِ آبَس منٛز، تُہۍ وٕچھِو، یِمو ترٛوو گرے ییٚتہِ، یِم کوٚت گژھن؟ تُہۍ وٕچھِو، آ، مکانٕچ حالت وٕچھِو تُہۍ، عاقب صٲب پانَے۔ اوہ، اوہ۔ بوز حظ، یِہوٚے چھُ باغہِ شُکُر شاہ، ییٚمیُک نہٕ ناو کُنہِ چینلہِ پٮ۪ٹھ، کُنہِ جایہِ ہیوٚتُکھ نہٕ، کُنہِ جایہِ ہیوٚتُکھ نہٕ ییٚمیُک ناو کِہیٖنۍ، کِہیٖنۍ حظ کِہیٖنۍ، ٹوٹل ہیوٚتُکھ نہٕ ییٚمیُک ناو۔ سون CM صٲب اوس آمُت، سُہ اوس آمُت ٹوٗر کرنہِ، ٹوٗر حظ ٹوٗر، CM صٲب اوس آمُت ٹوٗر کرنہِ باے پاسَس پٮ۪ٹھ، مگر یہِ کُن حظ آو نہٕ سُہ کینٛہہ۔ یہِ کُن آو نہٕ کینٛہہ۔ بڑٕ افسوٗس چھُ اَسہِ بیٚیہِ تہِ وَنان، MLA صٲب نہ حظ وٕچھ نہٕ اَسہِ کِہیٖنۍ۔ شاباش۔ باغہِ شُکُر شاہ گوٚو عاقب بھائی، یِہوٚے تُہۍ وٕچھِو، یَتھ چھُنہٕ کُنہِ کِنۍ کنیکٹ أسۍ وۄنۍ۔ وٕچھ حظ جناب، اکھ گۄڈٕ حظ، تۄہہِ کوٚروٕ فون، أسۍ آے نا۔ آ جناب، أسۍ چھِ تُہُنٛد شُکُر گُزار، تۄہہِ آیوٕ۔ تۄہہِ آیوٕ، سُہ چھِ تُہُنٛد واریاہ، واریاہ شُکُر گُزار۔ أسۍ حظ کوٚر کٲفی میٖڈیاہَن والٮ۪ن فون، مگر رۄب سٕنٛز دٕرٕے، کٕہٕنۍ حظ آو نہٕ۔ کٕہٕنۍ حظ آو نہٕ۔ وٕچھ حظ، یَتھ مکانَس منٛز چھُ اوٚتام ژاوُن۔ وٕچھ حظ، ییٚکیٛاہ یہِ چھُ سون مکان۔ یِم چھِ، یِمو ترٛوو گرے ییٚتہِ تہٕ ژٔلۍ۔ آ، یہِ چھُ سورُے مکان، آ۔ کیٛاہ کھیوٚوا چیوٚوا تۄہہِ؟ بہٕ ٲسٕس بیٚنہِ نِش۔ أسۍ ٲسۍ بیٚنہِ نِش، اَسہِ ٲسۍ نہٕ گرِ کِہیٖنۍ۔ أسۍ ترٛوو مکان ییٚتی، أسۍ ژٔلۍ مکان ترٛٲیِتھ۔ اوہ، اوہ۔ اکھ حظ۔ یور کوٚت چھِ گژھان ایریا؟ ہے، یہِ حظ، ژٕ نہ ژَکھ سٲرسٕے۔ بوز حظ، ژٕ کر، وٕچھ حظ۔ ژٕ نہ ژَکھ، عاقب صٲب، اگر ژٕ سٲرسٕے نہ ژَکھ نہ حظ، ژٕ وٕچھکھ برابر چھُ ژےٚ آب مٔنٛزۍ پَکُن۔ یہِ ناو کَتہِ آیہِ، یہِ ناو؟ تۄہہِ کُن آیا؟ بس ہے، مےٚ وَن حظ کٔژِ وۄنۍ۔ وٕچھ حظ۔ اور کیٛاہ چھُ؟ یہِ کیٛاہ چھُ اورٕ؟ زِنہِ پوٗر، زِنہِ پوٗر وَتھ گٔے یِہوٚے وۄنۍ۔ پامپر ٹُو زِنہِ پوٗر وَتھ گٔے۔ ہۄ چھَنہ کیٛاہ ہۄ وَتھ؟ یہِ چھِ زِنہِ پوٗرِس کنیکٹ، یہِ چھِ کران یِمن کٔدلہٕ بل پامپرس سۭتۍ کنیکٹ۔ مگر أسۍ چھِ سینٹرس، سینٹرس چھِ أسۍ، اَسہِ وٕچھ نہٕ کٕہٕنۍ، أسۍ چھِ بیٚیہِ تہِ وَنان، اَسہِ نہ حظ وٕچھ نہٕ کٕہٕنۍ۔ ریلیف کر چھُ تۄہہِ ضوٚرَتھ وٕنۍ؟ یا أسۍ چھِ وَنان، اگر اَسہِ کم سے کم، کیٛاہ چھُ تۄہہِ وٕنکیٚس؟ فی الحال اگر ترٛیش دامٕے واتہِ ہن حظ، بیٚیہِ کران اَسہِ وَتہِ ہُنٛد کران أسۍ۔ بیٚیہِ دِیہن اَسہِ بورڈ اکھ، أسۍ زن ترو اَپٲرۍ، کینٛہہ دوا آسہِ اَنُن، کینٛہہ آسہِ اَنُن، پیشنٹ تارہون کتھ منٛز؟ تُہۍ چھِو پانہٕ نٮ۪صٕف آبس منٛز، تُہۍ چھِو پانہٕ وٕچھان۔ لایِو وٕچھِو تۄہہِ۔ وٕچھ حظ، تۄہہِ وٕچھِو، واپس گژھو أسۍ ہُتھ بنٛڈس پٮ۪ٹھ۔ ہے، وٕچھ حظ، وٕچھ حظ، وٕچھ حظ، وٕچھ حظ لۄکُٹ بچہِ، وٕچھ حظ۔ کٔڑِو، کٔڑِو، یہِ کھڑ أمِس برونٛٹھ، یہِ کھڑ أمِس برونٛٹھ۔ ہے، یہِ چھُ کھڑ سا یہِ بچہِ برونٛٹھ۔ کھڑنی بچہِ برونٛٹھ، کھڑنی بچہِ برونٛٹھ۔ بیٚیہِ ہُتھ بنٛڈس پٮ۪ٹھ۔ اکھ حظ، ہے۔ یہِ ویٖڈیو کٔرۍزیو شیئر تاکہِ یہِ گوٚژھ واتُن۔ یتھ کیٛاہ چھُ ناو جناب؟ باغی شُکُر شاہ گوٚو یِہوٚے سر۔ باغی شُکُر۔ اہن حظ، آ۔ آ سا یَپٲرۍ۔ وَل سا۔ یہِ ویٖڈیو کٔرۍزیو شیئر تاکہِ یہِ واتہِ اعلیٰ حُکامن تام۔ ضروٗری کٔرۍزیو ویٖڈیو شیئر۔ بیٚیہِ اگر ریلیف اَنہِ یور کانٛہہ باغی شُکُر شاہ، اگر ریلیف یژھِ اَنُن کانٛہہ یور، واتنٲیزیو ریلیف تاکہِ یہِ گوٚژھ، لُکن مِلہِ اکھ آرام۔ باغی شُکوٗر شاہ، أسۍ ترٛاوو تۄہہِ، ضروٗری اَسہِ سۭتۍ ہیٚکِو تُہۍ رٲبطہٕ کٔرِتھ، أسۍ تہِ وَنو تۄہہِ ڈِٹیل۔ باغی شُکوٗر شاہ، یہِ چھُ یِوان زِنۍ پوٗر، کٲشِر پٲٹھۍ زِنۍ پوٗر، یُس راتھ اَسہِ لایِو اکھ کوٚر۔ اگر أسۍ تَمہِ سایڈٕ راتھ لایِو کوٚر، وٕنکیٚس چھِ أسۍ کران لایِو باغی شُکوٗر شاہ سایڈَس، یہِ لایِو براڈکاسٹ۔ فی الحال علاقَس منٛز چھِ أسۍ وٕنکیٚس، ضروٗری کٔرۍزیو ویٖڈیو شیئر تاکہِ یہِ واتہِ أکِس بیٚیِس تام۔ دِیِو اجازت مےٚ تہٕ میٲنِس کیمرا پرسنس۔ السلام علیکم ورحمۃ اللہ۔ ساؤتھ کشمیر ایکسپریس، باغی شکور شاہ سے عاقب نذیر ڈار۔